اسلام علیکم دوستو، امید چھ تُہۍ سٲری ٲسِو ٹھیٖک. وٕنکٮ۪ن چھِ اکثر گرٛوَر اَسہِ میسیج کَران کہِ لینٹِسٕل پرٛابلِم ہَسا چھِ گٔمٕژ. یہِ کیٛاہ وجوٗہات چھِ گوٚمُت کہِ سانٮ۪ن ژوٗنٛٹھٮ۪ن چھِ کھٔتۍمٕتۍ لۄکٕٹۍ لۄکٕٹۍ سٕژنہِ داغ کِرٛہِنۍ؟ تۄہہِ وَنو أسۍ اَکھ کَتھ کہِ یُس یہِ اٮ۪پٕل چھُ آسان یَتھ چھِ آسان برٛیٖدِنٛگ پورٕز یِمَن لینٹِسٕلٕز وَنان چھِ. تۄہہِ ہاوو أسۍ ییٚتٮ۪ن یہِ کہِ ایٚکچُؤلی لینٹِسٕل وَنان کَتھ چھِ. تۄہہِ یِم یہِ کہِ یَتھ پٮ۪ٹھ وٕچھان چھُو یہِ لۄکٕٹۍ لۄکٕٹۍ وایِٹ سٕپاٹٕز یِمَے گٔے لینٹِسٕلٕز. یِمنٕے چھِ لینٹِسٕل وَنان. یِمَن چھِ کٲم آسان یِہوٚے، یِم چھِ کاربَن ڈاے آکسایڈ اِنہیل کَران تہٕ ایٚکٕسچینٛج کَران یورٕ واپَس آکسیٖجَن. وٕچھو، یِمَن چھِ پورَس ٹِشوٗ وَنان. ایٚکچُؤلی چھِ آسان یہِ پاتھ وے اَکھ یِم فرٛوٗٹٕچ، ییٚمہِ تھرٛوٗ یہِ کاربَن ڈاے آکسایڈ اَندَر چھِ نِوان تہٕ واپَس کَڑان یورٕ آکسیٖجَن. تُہۍ وٕچھِو، بہٕ ہاوو تۄہہِ زوٗم کٔرِتھ. ہر فرٛوٗٹَس پٮ۪ٹھ گژھِ نہٕ یِم لگ بگ تۄہہِ نظرِ، یِم چھِ آسان لگ بگ أکِس فرٛوٗٹَس پٮ۪ٹھ چھِ یِم پٔر فرٛوٗٹَس پٮ۪ٹھ آسان 8-3 لینٹِسٕلٕز. وٕچھِو، زوٗم کٔرِتھ وٕچھِو تُہۍ، لینٹِسٕل چھِ یِمَن اَمی وَنان، یِم چھِ آسان لینٕس ٹایپ. اگر تُہۍ مایکراسکروپَس تَل کَنۍ وٕچھوکھ یِم چھِ لینٕس ٹایپ آسان، تَوَے چھِ اَتھ ناو پیوٚمُت لینٹِسٕلٕز. وۄنۍ چھِ اَسہِ وٕچھُن کہِ گرٛوَر چھِ میسیج کَران کہِ اَسہِ ہَسا کھوٚت یِمَن پٮ۪ٹھٕ کرٛہُن داغ، سُہ گوٚو لینٹِسٕل بٕلاچ. تۄہہِ وَنو أسۍ لینٹِسٕل بٕلاچ کِتھ کٲٹھۍ چھِ گژھان تہٕ خاص وجوٗہات کیٛاہ چھِ اَتھ، لینٹِسٕل بٕلاچ اِشوٗز کیٛاہ چھِ آز سانٮ۪ن گرٛورَن. لینٹِسٕل بٕلاچ یا ہٮ۪کو أسۍ ؤنِتھ کہِ لینٹِسٕل اِنفٮ۪کشَن یُس گژھان چھِ، سُہ چھِ میجَرلی گژھان ییٚلہِ سٕٹرٛسفُل ویدَر کَنڈِشَن آسن. یِہُس چھو تۄہہِ پَیی کہِ ویدَر یُس روٗد سُہ روٗد زیادٕ ویٹی پیٖریَڈ، کُلِس منٛز روٗد زیادٕ سٕٹرٛس، ییٚمہِ کِنۍ تِم ہیوٚک نہٕ کیلشَم کھٲلِتھ ہیوٚر کُن تہٕ نہ ہیوٚک تِم بوران ہیوٚر کُن اَپٹیک کٔرِتھ، ییٚمہِ سۭتۍ چانسٕز چھِ 100% آسان یِم تہِ یِم لینٹِسٕل ٹِشوٗز چھِ آسان یِمَن چھِ چانسٕز آسان کہِ یِم چھِ ویٖک گژھان، ییٚمہِ سۭتۍ یِمَن پَتہٕ اِنفٮ۪کشَنٕکۍ 100% چانٕس چھِ آسان کہِ تِمَن چھِ پَتہٕ ڈاٹٕز یِم تہِ تُہۍ وٕچھان چھِو کِرٛہِنۍ ڈاٹٕز یِم چھِ وِزِبٕل یِمَن گژھان پَتہٕ. ایٚکچُؤلی چھِ یہِ آسان کیلشَم ڈِفِشَنسی، ییٚلہِ نہٕ کُل کیلشَم کھارِ سیوٚد، ییٚلہِ نہٕ سُہ اَپٹیک کَرِ کانٛہہ نیوٗٹرٛنٛٹٕس سیوٚد، ییٚلہِ نہٕ یَتھ ژوٗنٛٹھِس اَسہِ کیلشَم یا بوران سیوٚد واتہِ، چانسٕز چھِ 100% یَتھ چھِ لینٹِسٕل یِم آسان چھِ لینٹِسٕل ٹِشوٗز یِم چھِ گژھان، یِمَن چھِ اِنفٮ۪کشَن گژھان، یِمَن چھِ تَوَے گژھان اَسہِ یِم ڈاٹٕز وِزِبٕل یُس أسۍ وَنان چھِ لینٹِسٕل بٕلاچ. ییٚتٮ۪ن چھُ وۄنۍ اَکھ کۄسچَن ایرایز گژھان کہِ لینٹِسٕل بٕلاچ اگر ویٹی پیٖریَڈ سۭتۍ گژھان چھُ، وٕنکٮ۪ن کیازِ چھُنہٕ اَسہِ وِزِبٕل تیٚلہِ یہِ ہر باغَس منٛز کیٚنٛہہ؟ کیازِ رین یُس پیوٚو، روٗد یُس پیوٚو، سُہ پیوٚو ہر جایہِ. تیٚلہِ کیازِ چھُنہٕ اَسہِ ہر باغَس منٛز وٕنکٮ۪ن لینٹِسٕل بٕلاچ یا لینٹِسٕل اِنفٮ۪کشَن نظرِ گژھان؟ تۄہہِ وَنہو بہٕ اَکھ کَتھ کہِ پٔتمِس ویٖڈیوَس منٛز وَنے مےٚ کہِ ییٚلہِ تہِ تۄہہِ کانٛہہ نیوٗٹرٛنٛٹ یا کھاد ٲسِو ترٛاوان کہِ گۄڈنٮ۪تھ گژھِ پی ایچ ویلیوٗ چَک کَرُن کہِ اَسہِ ما چھِ سویِل ایسِڈِک. اگر ایسِڈِک سویِل آسہِ، تَتھ چھِ 100% چانسِز آسان سُہ چھُنہٕ کٕہٕنۍ نیوٗٹرٛنٛٹ ہیوٚر کھاران، نہ چھُ سُہ کیلشَم کھالان ہیوٚر، نہ بوران، ییٚمہِ سۭتۍ یَتھ ڈِفِشَنسی گژھان چھِ. تِمنٕے باغن چھِ پَتہٕ زیادٕ لینٹِسٕل بٕلاچ یا لینٹِسٕل اِنفٮ۪کشَن رِپوٹ یِوان یِمن باغن، مطلب سویِل آسہِ ایسِڈِک. باغ وٲلِس چھِنہٕ پَیی آسان کہِ أسۍ کیاہ چھِ، مطلب سٲنۍ سویِل سۄ مہ چھِ ایسِڈِک، سۄ دِیہِ اَسہِ ریسپانٕس یورٕ، اگر أسۍ تَتھ کینٛہہ دِمو سۄ دِیہِ اَسہِ تَتھ تورٕ ریسپانٕس سیوٚد. تٔمِس چھُنہٕ بِچارَس پَیی لَگان، ییٚلہِ نہٕ پَتہٕے ٲسٕس سُہ چھُ ترٛاوان کھادٕ، تِم چھِ ٹوٹَل ضایہِ گژھان، ییٚمہِ سۭتۍ تَتھ پرٛابلِم یِوان چھِ. تہٕ لینٹِسٕل اِشوٗ چھِ اَمی زیادٕ اَسہِ تِمنٕے باغن یِوان یِمن لگ بگ ایسِڈِک سویِل آسہِ، یِمن نہٕ نیوٗٹرٛنٛٹ اَپٹیک یا کیلشَم اَپٹیک آسہِ سیوٚد گژھان. تَمی وجہ سۭتۍ چھِ گژھان یُس یہِ لینٹِسٕل یَتھ اَنٛدرٕ چھِ آسان یَتھ ژوٗنٛٹھِس یِم لِٹٕل پورٕز، برٛیٖدِنٛگ پورٕز، یِم چھِ ویٖک گژھان، ییٚمہِ سۭتۍ یَتھ پَتہٕ اِنفٮ۪کشَن چھِ گژھان پٮ۪ٹھٕ، تہٕ تَتھ چھِ أسۍ وَنان لینٹِسٕل بٕلاچ. لینٹِسٕل بٕلاچ چھُنہٕ کانٛہہ میجَر اِشوٗ کینٛہہ. أسۍ چھِ گرٛورو وَنان کہِ یہِ گژھِ، اگر تُہۍ روٗٹایِن کیلشَم سٕپرے کٔرِو، اِنشاء اللہ یہِ گژھِ تِمو سۭتۍ، روٗٹایِن کیلشَمو سۭتۍ گژھِ یہِ ایٖزِلی ہیٖل اَپ، یہِ گژھِ فیڈ اَوے برٛونٛٹھ کُنَتھ، یہِ روزِ نہٕ یِتھَے کٲٹھۍ کینٛہہ. وٕنکٮ۪ن چھِ میجَر، مطلب زیادٕ چھِ اَسہِ یِمَے میسیج یِوان کہِ لینٹِسٕل سٕپاٹٕس، لینٹِسٕل بٕلاچ، لینٹِسٕل اِنفٮ۪کشَن سٕپاٹٕس ہَسا چھِ اَسہِ ژوٗنٛٹھٮ۪ن پٮ۪ٹھ نظرِ گژھان، یہِ کیٛاہ پرٛابلِم چھِ، یہِ کِتھ کٔنۍ گژھِ.
أڑۍ چھِ اَتھ فنٛجِسایڈ یوٗز کَران دَپان اَمے سۭتۍ ؤڑِ یہِ، مگر تَمہِ سۭتۍ گژھِ نہٕ یہِ رِکَوَر کینٛہہ، سُہ چھُ تۄہہِ مطلب ضایہِ کَران تِم پونٛسہٕ. بہتر گژھِ کہِ چِلیٹِڈ کیلشَم سُپرے دِیِو تُہۍ، روٹین کیلشَم سُپرے، اِنشاءاللہ تَمہِ سۭتۍ گژھِ یہِ رِکَوَر. بِلکُل چھِ کیلشَم سُپرے یوٗز کَرٕنۍ کہِ تۄہہِ چھو پَتہ کہِ کیلشَم ییٚلہِ تہِ سُپرے تُہۍ کیلشَم کٔرِو چِلیٹِڈ کیلشَم، تَمہِ سۭتۍ چھِ یِم تہِ یِم فروٗٹَس منٛز ٹِشوٗز چھِ آسان تَمہِ سۭتۍ چھِ یہِ سُہ چھُ تِمَن کیلشَم سٹرانٛگ بَناوان، تَمہِ سۭتۍ گژھن یِم ایٖزِلی ہیٖل اَپ تہٕ یہِ گژھِ رِکَوَر برونٛٹھ کُن. کانٛہہ تہِ فنٛجِسایڈ چھُنہٕ مِکٕس کَرُن، یا کانٛہہ وَنوٕ تۄہہِ فنٛجِسایڈ یوٗز کٔرِو تَمہِ سۭتۍ وۄتھِ یہِ، تہِ چھُنہٕ کَرُن کینٛہہ، تُہۍ کٔرِو کیلشَم سُپرے، اِنشاءاللہ یہِ گژھِ وقتَس پٮ۪ٹھ ہیٖل اَپ. وٕنکٮ۪ن گژھِ خاص خیال تھاوُن کہِ یُس یہِ لینٹِسٕل بٕلاچ چھُ یہِ چھُنہٕ کانٛہہ میجَر اِشوٗ کینٛہہ، خاص خیال تھٲیِو وٕنکٮ۪ن یُس پیٖریَڈ چھُ وٕنکٮ۪ن اگر اے ایل بی آیہِ تَمہِ سۭتۍ گژھِ بٔڑ پرٛابلِم باغَن منٛز، کہِ تۄہہِ چھو پَتہ کہِ یُس یہِ پَن کُلِس آسان چھُ سُہ چھُ ساروی ہِنٛدِ کھۄتہٕ مین آسان کُلِس اَکھ چیٖز ییٚمہِ سۭتۍ سُہ زِندٕ روزان چھُ. پَن چھُ بِلکُل زِندگی کُلِس آسان تہِ ژوٗنٛٹِس تہِ زِندگی آسان. اگر وٕنکٮ۪ن اَسہِ پَن خراب گوٚو اے ایل بی آیہِ باغَس منٛز تہٕ تَمہِ سۭتۍ گژھِ اَسہِ بٔڑ پرٛابلِم تہٕ سٲنۍ باغ گژھن پَتہٕ واریاہ مُتٲثر. بیٚیہِ چھِ وِجِٹیٹِو گرٛوتھ یِہُس زیادٕ، تۄہہِ چھو پَتہ کہِ فروٗٹ سٮ۪ٹ چھُ واریاہ کَم، ییٚمہِ کِنۍ وِجِٹیٹِو گرٛوتھ زیادٕ گژھِ باغَن منٛز، کہِ وِجِٹیٹِو ییٚلہِ گرٛوتھ گژھان چھِ زیادٕ کہِ تَمہِ سۭتۍ چھِ سُہ چھُ اَکھ ہوسٹ بَنان پَتہٕ یہِ اِنسٮ۪کٹَن ہُنٛد، اِسلیے یِہُس چھِ لگ بگ ایفِڈ اَٹیک یِنُک 100% چانسِز فُل ایفِڈ یِنُک. اَڑٮ۪ن جایَن چھُ آمُت تہٕ باقٕیَن جایَن تہِ ہیٚکہِ یِتھ لگ بگ 5-10 دۄہہِ باد سُہ گژھِ وِزِبٕل. اِنشاءاللہ تُہۍ کٔرِو کوٗشِش کہِ تُہۍ بَچٲیِو مطلب باغ ایفِڈ نِش تہٕ بیٚیہِ اے ایل بی نِش. بیٚیہِ گژھِ یِمَن فروٗٹ ہیوی چھُ، فروٗٹ سٮ۪ٹ ہیوی چھِ، تِمن گژھِ وٕنکٮ۪ن یُس وٕنکٮ۪ن یہِ پیٖریَڈ چھُ آسان ڈیولپمینٹ پیٖریَڈ پیٖکَس پٮ۪ٹھ یُس آز چلان چھُ، تِمن چھِ أسۍ گُزٲرِش کران کہِ تِم کَرن رُگوٗلر چیک کہِ یَتھ چھا گرٛوتھ گژھان اَسہِ ؤٹِکل یا ہارِزنٹل یا ؤٹِکل چھا یَتھ گرٛوتھ اَسہِ گژھان ژوٗنٛٹھِس، تِم کَرن رُگوٗلر چیک کیازِ تِم چھِ پَتہٕ اَکثر کران اَسہِ میسیج کہِ اَسہِ ہسا اوس فروٗٹ اَصٕل مَگر فروٗٹٕچ سایز ہسا روٗد اَسہِ واریاہ کَم. زیادٕ کھۄتہٕ زیادٕ گژھِ وٕنکٮ۪ن أتھۍ پٮ۪ٹھ فوکَس کَرُن کہِ ڈیولپمینٹ وٕنکٮ۪ن چھِ پیٖکَس پٮ۪ٹھ، أسۍ تھاوو نظر کہِ فروٗٹ چھا اَسہِ گرٛوتھ کَران کِنہٕ نہٕ. تہٕ سِکیب ہُنٛد سِٹیج مۄکلیو، وٕنکٮ۪ن چھُ تۄہہِ خاص خیال تھاوُن کہِ پَن گژھِ اَسہِ باغن سیوٚد روزُن، بیٚیہِ گژھن نہٕ اِنسیکٹ زیادٕ یِنۍ کینٛہہ. اِنسیکٹ اَٹیک اگر گوٚو تَمہِ سۭتۍ چھِ پرٛابلِم گژھان. پَرُس وٕچھو تۄہہِ کہِ ایفِڈو یُس کَہر تُل باغن تہٕ تَمہِ سۭتۍ گوٚو اَسہِ فروٗٹ تہِ پَتہٕ واریاہ ڈِگریڈ. تہٕ بیٚیہِ چھُ یُس وٕنکٮ۪ن ویدَر اَسہِ چَلان چھُ یَتھ منٛز چھِ کوٗشِش کَرٕنۍ کہِ اگر تُہۍ کانٛہہ تہِ تۄہہِ فنٛجِسایڈ یوٗز کٔرِو سُہ کٔرۍزیو تُہۍ الگ، بیٚیہِ کٔرۍزیو مارنِنٛگ یا اِونِنٛگ ٹایمَس یوٗز، کیٛازِ وٕنکٮ۪ن کٔرۍزیو نہٕ مِکسِنٛگ کٕہٕنۍ مِکسِنٛگ فنٛجِسایڈَس سۭتۍ، کیٛازِ 100% چھِ یِتھِس موسمَس منٛز ٹاکزِٹی گژھنٕکۍ اَصٕل. باقٕے شُکرِیہ. یہِ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیَر تاکہِ یہِ واتہِ باقٕیَن گرٛورَن نِش. تہٕ دِیِو اِجازت، دُعاہَس منٛز ٲسۍزیو یاد تھاوان. اِنشاءاللہ بیٚیِس ویٖڈیوَس منٛز کَرو مُلاقات. بِہِو رۄبَس حوال. اللہ حافِظ.